السلام عليكم. وعليكم السلام. تشوف ستيك اصلا بي؟ شكرا ستيك اصلا. اطيب انا زيادر ستو كيدا زين كويل زادا. يما زي سيما اسكاشر دلشاس اس بنان دلشاس. يما ما زي سكالتي ما زي سكاسا فارك اس. نمبر زر بيوس كالر شنا سيما برا برا تاس. يما شنو هاي دنستي ورايتي شكارا كنواتم تمني ما زنس. ما سانشي جيرو مانش كينغ رارد ش ادمز ش سكارلت ش ميما مستار ش زاد وانش ارلي ريد وانش ومي رايتي باقي شي غالاس مزز دارك بيرن غالاش ميما غالاش شينيكو ريد غالاش غالا والش ديفل غالاش سانزم غالاش فان بولس غالا امني ناين ناين ورايتي مسكرا مسكان ووترز كول كوت ورش يما شي مختلف بس 10 وير بيت 15 وير 30 وير مطلب 10 وير اس كانس كانس 15 وير كانس 18 وير كانس 15 وير اتا بوتنس مختلف حساب شو تاي كيس شو جراف كورمت شو زي سيرش كورمت كل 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 شو لا لا سيرش سيرش كار اس ايش كار سيرش سيرش كول اس تقريبا 15 بيت 30 وير اس كولز بلين ديلشس او جيلشس كولز يوس 15 بيت ما اس اش 15 بيت واجن جاتس مگر كلر انا تاس اچھا ما کلر مجھے گا پرابلم بیس لیٹ اکتوبر میں پی پرابلم اس یہ نو ویرائٹی یہ بروٹے وسان اچھی پریشانی کی اچھی کالٹی بنا اصل تم وچو اس سرس ٹوٹمت وچو اس سوری باغ یہ کنگ راٹ کورمت یہ گروتھ کنگ راٹک یہ کر ترمت یہ پیوان یہ پارس ترمت پارس کنگ راٹس یہ واقعہ لما اس یہ کل یہ ٹوٹس یوس ہز یت کور اسٹاپ گرافٹس اچھا گو یہ تھی کورمت گرافٹ ہاں یت کور اس راحت یت کور اس ہپر بیا کل ٹھٹھ ات کر گرافٹ ات یت کلس کور گرافٹ یت یت کلس ونکس ٹاپ گرافٹ کر ات پہ یت کلس کر گرافٹ یہ بیا کل پارس کورمت گرافٹ وچو تھی امی گروتھ وچو تھی سکارلیٹ سپر ٹو کورمت گرافٹ سیمپل ویمپل درامت انشاء اللہ ات سیمپل اس گا تھوڑا پرابلم ات باغن مزہ اگر مطلب تھوا کٹائی کرنا تھوا ام موجود اس گی سیمپل دسی نیرن تاکہ اگر مطلب اس نش لک واتن کھان تہ نفری اس نش ات انسان مطمین گھر سیمپل نیرن مگر اس بدقسمتی اگر گسا اس گرافٹ گا ثور حس اس نا باغس گرافٹ سیٹ تھت ام موجود گا مشکل حس یہ گا پرابلم وچ اس گری تھومت یہ باغ اس یتن کٹائی ام موجود تھومت ان شاء اللہ یت سیمپل آس وچ بیاکھ ہپ ارلی ریڈمن حس تقریباً شیٚے فٹ سَتھ فٹ گروتھ گوٚمُت ریڈ گانس یہ وہ زوتو وور کول اس یہ وہ پہ پنچ زوتو وہ پہ پنچ وور تمت یہ کول اس یہ دلچسپ کول اس گوپ ختم کر ختم یہ بیاکھ اس تھوڑا شیز ہے نقصان گوت ام موجود ہوں تھوڑا اس ہورت گرافٹ کر پتہ کور بنے تم برانچن گرافٹ بنے یہ واشنگٹن ریڈ دلچسپ واشنگٹن یہ واشنگٹن یہ ریت گیمک تو گروتھ بیاکھ پہ مےٚ گرینڈ سی مےٚ چیلینجر کوٚرمُت یہ گرافٹ گرینڈ سیمت اگر اسہِ ضروٗرت آسہِ یہِ گۄڈٕ گرینڈ سیمت حظ بیاکھ چھُ گولڈ چھُ یہِ پیٚوان سُہ تہِ چھُ اسہِ پِنک لیڈی سُہ تہِ چھُ اسہِ وٕچھ مےٚ گروتھ حظ یہِ چھُ سبٕز مےٚ باسان اتھ چھُنہٕ کلر ولر دِوان کِہینۍ حظ یہِ چھُ اسہِ بیاکھ گرافٹ کوٚرمُت بۄنے حظ یہِ چھُ زیڈ ون گرافٹ کوٚرمُت حظ یہِ چھُ اسہِ گرافٹ ییٚتہِ حظ کوٚرمُت یہِ چھُ تۄہہِ امیُک گروتھ حظ یتھ آسہِ مےٚ باسان شیٚے فُٹ آسہِ یتھ تہِ ساڑٕ پانٛژھ فُٹ پٮ۪ٹھ شیٚے فُٹ آسہِ یتھ تہِ گروتھ حظ یہِ چھُ زیڈ ون حظ اتھ چھُ کوٚرمُت میما گالا میما گالا چھُ زٕ حظ یِوان میما گالا
شورا ترات شورا باك نيما غالا شورا ترات ساتمزا ات نيما غالا شورا ترات شورا ي ساتمزا ترات هويتس باكو تات نيما غالا شورا ترات شورا ترات نيما غالا شورا ترات شورا ايش غسا ايار بونتيز ايش نيما غالا شورا ترات ساتمزا ايش غسا ايمش 10 15 دو پات وسانز مطلب گڈی نيما غالا شورا ترات شورا اساس کلر تم پچ نيما غالا شورا ترات ساتمزا ايش تم پچ دای دوت اچ مطلب وچھو چھ بیاکھ رومت چھ ایڈمس ایڈم سپر ایڈم سپر چھ گوڈ لاما یتھی فروٹ دیز چھ پتہ گروتھ کرا کم چھ رکا پتہ چھس یتھی فروٹ سون لگیز چھ کرا گروتھ کم بیاکھ چھ تہ شنی گورا گال چھ شنی گورا گال یتھ چھ یم گروتھ کیا چھس شنی گورا گال چھ گالا ورا چھس ایڈم سپر اتس پرو سیمپل یہ سیمپل ایڈم سپر یت کلس کورمت ایڈم سپر اتنا تقریباً پانچ اٹھ وہ پانچ ست وہ ست وہ کل اہس یہ پہ کور برانچ یت گرافت ایڈم سپر وچ گروتھ ایڈم سپر ویرائٹی زڈ ون تر زڈ ون برانچن کورمت گرافت یہ تقریباً پانچ وور اہس تقریباً یہ کل تیس پہ فلینڈل اتھ ترت ات دان اتھ درمت سمپل تو پہ وی پیوان غلط لجم پہ کور زڈ ونس مز کنورٹ یہ ہائبریڈ ڈون کل گرافٹ کت گرافٹ کت گرافٹ بنا سا کت زیادہ ہمیں کُلک پہ مطلب آم آس ڈلشن کُل آس اتھے پہ اتنے بوٹ اتھ ہوں انسان کٹائی ہے انسان کٹائی مس رچ اصل ڈون کاغذی ڈون نا اصل ڈون وچ بیاکھ ایڈم سپر بیاکھ کُل اتھ فرق سمپل اسہ برانچ گرافٹ کورمت گڈ کور گروتھ واس یہ پرو سمپل دم تو گروتھ رکاو ایڈم سپر کر گروتھ کم وچ پانے یہ پہ یہ کٹ مورمت یوتا زٹمت کٹ تمت کت تقریباً فٹ ڈوڈ فٹ اہس گروتھ کورمت فٹ کھنڈ اہس پہ گروتھ کر کم دقت آبچ دقت مطلب آبچ کیا روز وقت خاص کر مطلب آبچ ضرورت کُلس آسان جون جلائی مزہ تمہ سات روز پہ اگر وہ روز پہ تمہ سات کُلس مطلب کُل تل خوش گومت اگر روز پہ تو کُلس ملان پتہ سرس ملان امس ملان طاقت آب سی تریش ہر کن ضرورت انسان اگر تریش ہے تو انسان گا پرابلم انشاء اللہ اس گھر سیمپل تیار باقی گلاس گلاس کُلس ٹیبل کرافٹ کر گلاس کُلس اڑی ٹیبل کرافٹ تم لاگنی ونی بیس ژیر کُل ژنن کُل سیڈلنگ پیٹ کل گرافٹ کر سیڈلنگ جیرومائن ایڈمز کنگ راڈ سکارلٹ ہیومن اسٹار یہ ہوں آئیڈینٹی بنائی تک یہ دسی دان مال اتن تیوت ٹائم لگان یہ تر پانچ ژور ٹو پانچ ؤری پہ دیس سمپل کر سمپل اڑ اس کڑ ضرور یہ تو مے دن سیمپل کت کیا کیا رزلٹ نیر اس برہ کن کرو ثمہ کڑھ ورشنس ورشن چلو ٹھیک پانچ دور یت مزہ امہ موجود اچھا ات تھومت امے موجود سیمپل یہ کن تس اتنی ٹھیک گا انسان گا مطمئن گا انسان سیمپل نیران ٹھیک ٹھیک ون یہ پیکم پیر پیکم پیر کس یہ اصل ٹنگ گا اتنا فرسٹ ٹنگ کشیر مز تم کی ٹائپ مگر یہ شیلف لائف اصل مطلب کس فرسٹ ٹنگ تون پانچ نون سہ آمت سہ پپا ولس یہ شیلف لائف اصل
چھُ بیٛاکھ حظ ہاف رٮ۪ڈ پِیَر, یہِ چھِ ہاف رٮ۪ڈ پِیَر أمِس. بیٛاکھ چھُ کارمِن پِیَر حظ, تِم تہِ چھِ أمِس. ایپاٹی فِٹٕل چھِ, کانفِڈنٕس چھِ, بیٚیہِ حظ چھِ کانفِڈنٕس چھِ, بیٚیہِ چھِ حظ یہِ رٮ۪ڈ کینٕل پِیَر چھُ. یِتھَے پٲٹھۍ یِمَن منٛز چھِ واریاہ واریاہ گرٛیٖن گے, یہِ چھِ بیٚیہِ چھِ حظ یہِ تِلَر گولڈٕچ پِیَر چھِ. اَتھ منٛز چھِ واریاہ قٕسٕم حظ, تِم سٲری اَسہِ اٮ۪ویلیبٕل حظ. یَتھ چھِ یہِ نوٚو ڈِلِشَس شَلیٖن سُپَر ڈِلِشَس ترٛٲیِتھ حظ. یَتھ ٲسۍ یِم برٛانٛچ اَکھ زٕ گٔمٕتۍ خراب حظ, یِم ٲسۍ نہٕ کھٔتۍمٕتۍ کِہیٖنۍ, یِم یَتھ برٛانٛچ تھوٚد دِلِتھ حظ. یَتھ ترٛٲیِو شَلیٖن سُپَر ڈِلِشَس حظ, شَلیٖن سُپَر, یہِ چھِ ڈِلِشَس ویرایٹی نٔو حظ. یہِ چھُ پَرُس کوٚرمُت گرٛٹھ حظ, یہِ چھُ کوٚرمُت برٛانٛچ گرٛٹھ. یَتھ تہِ آسہِ سِمپٕل یوٗز حظ, سِمپٕل آسہِ حظ. تُہۍ وٕچھِو بَڑٕ چھِ اَتھ بَنیمٕتۍ حظ. یَتھ کُس قٕسم حظ چھُ ترٛاوُن؟ یَتھ چھِ شَلیٖن سُپَر ترٛٲیِتھ, شَلیٖن سُپَر ڈِلِشَس ویرایٹی حظ. اَتھ حظ پَرُس برٛانٛچ اَکھ خراب گوٚمُت, یَتھ کوٚر اَسہِ نوٚو برٛانٛچ حظ. بَڑٮ۪ن کُلٮ۪ن پٮ۪ٹھ زیادٕ اَصٕل روزان بَڑٮ۪ن کُلٮ۪ن, یَتھ ٹاپ گرٛافٹ آسہِ کَرُن تہٕ سُہ أڑۍ چھِ اَکھ چھِ اَکثر کَران کٲم حظ, أڑۍ چھِ وَنان تَلَے کُلِس ژٔٹِتھ, تِژھ غلطی چھَنہٕ کَرٕنۍ کِہیٖنۍ حظ. یَس ٹرٛاے آسہِ کَرٕنۍ, یَتھ کُلۍ ہَتھ آسہِ کُلٮ۪ن دَہَن پٮ۪ٹھ, یَس مطلب آسہِ گۄڈنٮ۪تھ ٹرٛاے کَرٕنۍ کُلٮ۪ن دَہَن پٮ۪ٹھ ٹرٛاے کَرٕنۍ. اَکے ساتہٕ ہٮ۪کو نہٕ کٲنٛسہِ مطلب اگر نہٕ کٲنٛسہِ مطلب بیٚیہِ حظ بِچارَس یِژھ گُنجٲیِش آسہِ سُہ ہیٚکہِ تیُتُے ایفٲٹ کٔرِتھ حظ. اَکے ساتہٕ چھُنہٕ پَنُن پان مطلب پریشان ژھُن کِہیٖنۍ حظ کٔرِتھ, بیٚیہِ چھُنہٕ گۄڈنٮ۪تھٕے بۄن ژھُنُن حظ یہِ کُل ژھُنُن آنٛگَتھ ژٔٹِتھ حظ. اَتھ ہٮ۪کو أسۍ ٹاپ گرٛافٹ کٔرِتھ حظ, برٛانٛچ گرٛافٹ ہٮ۪کوس کٔرِتھ, دۄیہِ ؤرۍ دِ اَسہِ رِزَلٹ پانَے حظ. یہِ یَس کُلۍ ہَتھ ہیٚکہِ سُہ کُلٮ۪ن دَہَن یا پانٛژَن پٮ۪ٹھ ٹرٛاے کٔرِتھ, دۄیہِ ؤرۍ لَگہِ أمِس پانَے پَتہ یہِ کُس ویرایٹی چھِ, بہٕ کَتھ جایہِ اوسُس, بہٕ کَتھ جایہِ ووتُس. یہِ چھُ میٖما مِسٹار حظ, یَتھ تہِ اوس پَرُس سِمپٕل حظ, یَتھ آو کَلَر وَلَر سایز کانٛہہ اِشوٗ اَنان گژھِ اَسہِ, کَلَر تہِ آسہِ برابر حظ. یَتھ میٖما مِسٹار چھُ یَتھ ترٛٲیِتھ حظ, یَتھ تہِ چھِ اَسہِ برٛانٛچ گرٛافٹ کوٚرمُت حظ, اَسہِ چھُنہٕ اَسہِ تَلنہِ منٛز ژٔٹِتھ برٛانٛچ گرٛافٹ حظ. گرٛوتھ چھِ برابر حظ, گرٛوتھ چھِ واریاہ اَصٕل حظ, اَہن حظ گرٛوتھ چھِ ٹھیٖک حظ. اَتھ چھُ ترٛوومُت اَسہِ زَڈ وَن, یہِ چھُ پَرُس ترٛوومُت حظ, زٕ ساس اَکوُہ گرٛافٹ چھُ یہِ زَڈ وَن. أسۍ تھاوو کُلِس مطلب یہِ پَنُن پَنُن حِساب حظ الگ الگ گژھان حظ, اَسہِ چھِ پَنُن پَنُن مارکِنٛگ مارکِنٛگ آسان کٔرِتھ. اَہن حظ یہِ چھُ زَڈ وَن حظ, گرٛوتھ کوٗتاہ چھُ یَتھ زَڈ وَنَس حظ. اچھا ٹھیٖک, یہِ چھِ نٔو ویرایٹی آمٕژ زَڈ وَن, ڈِلِشَس ویرایٹی حظ. یُس یہِ چھِ گرٛاف کٔرِتھ حظ, گالا ویرایٹی حظ, اَہن حظ آ, فینسَم گالا چھِ, شینی کورٹ گالا, دارک بیرن گالا چھِ. یِتھے پٲٹھۍ یِم گالا ویرایٹی زٕ ژور چھِ اَتھ ترٛٲیِتھ حظ, یِم چھِ سیٖڈلِنٛگ پٮ۪ٹھ حظ. یَتھ تہِ چھِ اَسہِ شَلیٖن شَلیٖن سُپَر کوٚرمُت, ڈِلِشَس ویرایٹی حظ, شَلیٖن سُپَر, یہِ چھِ پَرسٕچ ویرایٹی حظ, شَلیٖن سُپَر ڈِلِشَس ویرایٹی حظ. اے سی سُپَر چھِ ڈِلِشَس ویرایٹی حظ, اے سی سُپَر اَہن حظ, یہِ چھِ اَسہِ پَرسہٕ کوٚرمُت ٹاپ گرٛافٹ یَتھ حظ, یَتھ حظ کوٚرمُت. زَڈمَن گرٛافٹ اوس اَسہِ زٕ ساس زٕتووُہ, یہِ چھِ ییٚتہِ فرؤریَس منٛز کوٚرمُت حظ, یہِ چھُ اوترٕ کوٚرمُت ژور فیبرؤری حظ, مان ژٕ زٕ فرؤری پٮ۪ٹھ سٹاٹ کوٚرمُت اَسہِ. پَتہٕ اوس موسم تہِ خراب, کوٚر اَسہِ دۄن ترٛٮ۪ن دۄہَن منٛز یہِ کُل حظ, موسم اوس خراب تہٕ مۄکلو أسۍ یہِ زَڈوَن حظ. یہِ تہِ آسہِ تقریٖباً حظ پٕنٛژٕ وُہر اوس یہِ کُل تہِ حظ, یہِ تہِ اوس پٕنٛژٕ وُہر کُل, یَتھ کوٚر اَسہِ زَڈوَن گرٛافٹ حظ. اَسہِ چھُ پَنُن ایڈ حظ, اَسہِ چھُ پَنُن یوٗٹیوٗب چَنَل چَلان, دَ ایپر فارم چَکلوٗ حظ. اگر کٲنٛسہِ آسہِ ضوٚرَتھ, أسۍ چھِ چَکلوٗ نَرسٔری, ساین وُڈ آرچَر, نِیَر نیشنَل ہاے وے, ہَنٛدواڑا روڈ, چَکلوٗ, بارہمولہ. بارہمولہ سایڈ چھِ أسۍ یِوان, بارہمولہ پٮ۪ٹھ چھِ أسۍ 4 کِلوٗمیٖٹر حظ. گوٚو ییٚتہِ بیٚیہِ کانٛہہ تہِ مطلب ہر کانٛہہ ویرایٹی حظ, یۄس کٲنٛسہِ ضوٚرَتھ آسہِ سٲنِس کَنٹیکٹَس پٮ۪ٹھ فون کٔرِتھ حظ, سون کَنٹیکٹ نمبر چھُ 7889542781. ہر کانٛہہ ویرایٹی آسہِ ییٚتہِ دٔستِیاب, ٲر آسان کٲنٛسہِ, ژیرٕ آسان, ژٕنَن آسان, گِلاس آسہِ,
ڈوٗنۍ آسان، کِوی آسان، ہر کانٛہہ ویرایٹی میوَس منٛز، کۭژاہ ویرایٹی چھِ ہر کانٛہہ ویرایٹی چھِ ایویلیبٕل حظ. آز بَنہِ حظ اَسہِ ایویلیبٕل؟ آ، اَسہِ چھِ ایویلیبٕل. اَسہِ حظ آز چھِ 9 فیبرؤری حظ 2020، 9 فیبرؤری 2020. تہٕ یَس تہِ کٲنٛسہِ یُس اَسہِ بَڑوُر آسہِ ضوٚرَتھ حظ، سُہ ہیٚکہِ اَسہِ سۭتۍ کَنٹیکٹ کٔرِتھ. پٕلانٛٹٕس حظ بَنان؟ پٕلانٛٹٕس چھِ حظ ایویلیبٕل؟ پٕلانٛٹٕس حظ چھِ واریاہ مۄکلے تہِ حظ، سیٖڈلِنٛگَس پٮ۪ٹھ واریاہ پٕلانٛٹٕس حظ. وٕنکیٚنَس چھِ ٲر کُلۍ چھِ اَسہِ موٗجوٗد، ژیرٕ کُلۍ چھِ اَسہِ موٗجوٗد حظ. ٲر کُلۍ چھِ حظ، بٕلیک اَمبَر چھُ، اینجلانو چھُ، فایر چھِ، ریڈ بیوٗٹ چھُ، فارچوٗن چھُ، گولڈَن پٕلَمز حظ چھِ، میریکوز حظ چھِ، ہیٚرِو میریڈ پٕلَم چھِ. اَتھ منٛز چھِ واریاہ قٕسٕم حظ پٕلمَس منٛز حظ. اَرمٔنۍ ایپرِکاٹ، شَکر پارا چھِ اَسہِ حظ. بیٚیہِ چھِ ایڈَمٕز پٕلانٛٹ آسان موٗجوٗد اَسہِ حظ، أرلی ریڈوَن آسان، جیرومایِن آسان، شالیٖن سُپَر آسہِ حظ. یِم چھِ واریاہ ویرایٹی حظ یِم ایویلیبٕل چھِ اَسہِ حظ. باقٕے بَڑوُڈ تہِ آسہِ ہر کانٛہہ بَڑوُڈ سورُے ایویلیبٕل حظ. یَس تہِ ضوٚرَتھ آسہِ سُہ ہیٚکہِ اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ تہٕ اِنشاء اللہ ساروِیَن میلہِ بَڑوُڈ حظ ییٚتہِ.